بھائی ییٚتہِ پٮ۪ٹھ نیرو وۄنۍ أسۍ راتَس بیٚہمو نہٕ ییٚتہِ کینٛہہ وۄنۍ روٗم چھُ کوٚرمُت تُرۍ قصو اَدٕ وٕچھو بالَس منٛز باغس کور گژھو أسۍ باقٕے یِم سۭتی تِم ہیٚکو وۄنۍ نیٖرِتھ اَسہِ چھِ زٕے زٕے أسۍ اَوا یہِ گژھن یہِ اَنان راستہٕ نٮ۪ماز پَرنہِ یہِ نظارٕ چھُ وٕنکیٚنَس جامع مسجِد سرینگر دِلہِ گرمی چھِ واریاہ مےٚ حظ ٹی شٲٹ گرِ پٮ۪ٹھ ٲس ہُڈیٖز وغیرہ یِم تِم پے ژھٕنِکھ کٔڑِتھ باقٕے ٲس زٕ فیملی سۭتۍ تِم تہِ گٔے نیٖرِتھ وٕچھِو تُہۍ وِو وٕنکیٚنَس وِو آ جاؤ أسۍ سایڈ کیاہ ہو جایے وہی نہیں مرے گا ادھر کیسا فیل کر رہے ہیں.